السلام علیکم بچو، بہٕ چھَس روبیٖنا میم، UPS Bahadurpura, زوٗن راجوار پٮ۪ٹھ، ڈِسٹرٛکٹ کۄپوارہ پٮ۪ٹھ۔ آز چھُ کلاس سِکِستھ اَسہِ جنرل اِنٛگلِش پَرُن۔ ٹاپِک چھِ Reducing the Waste، lecture number first چھِ یہِ۔ بچو، تُہۍ کٔڑِو پَنٕنۍ ٹیکسٹ بُک، أسۍ کَرو شروٗع۔ Chapter number 7, title Reusing the Waste. Let's begin. بچو، أسۍ کرو شروٗع۔ Do you know? Put a tick or cross in the boxes. بچو، اَتھ منٛز چھُ گۄڈٕنیتھٕے اَتھ لیسنَس منٛز وَنان کہِ تۄہہِ چھُوا پَے، تُہۍ کٔرِو ٹِک یا کرٛاس یِمَن باکسَن منٛز۔ یُس تۄہہِ پَے چھُو، تَتھ لیکھِو ٹِک، یُس نہٕ تۄہہِ پَے چھُو، تَتھ لیکھِو کرٛاس۔ بچو، نمبر فٔسٹ سینٹینس چھُ دیُتمُت اَتہِ، Home garbage can be used to generate electricity. یہِ چھُوا تۄہہِ پَے بچو؟ یہِ ہیٚکِو تُہۍ پانہٕ تہِ سوٗنٛچِتھ، یُس یہِ ہوم گاربیج، گَرَن منٛز یُس یہِ گنٛدگی، ڈومیسٹِک رِفیوٗز چھِ آسان، گنٛدگی چھِ نیران گَرو منٛز، سۄ ہٮ۪کو أسۍ استعمال کٔرِتھ جَنریٹ کَرنَس منٛز اٮ۪لیکٹرسِٹی۔ اٮ۪لیکٹرسِٹی گوٚو یُس اَسہِ گَرَن منٛز یِوان چھِ لایِٹ۔ تۄہہِ آسیو نہٕ بچو یہِ پَے کِہیٖنۍ، تُہۍ کٔرِو اَتھ کرٛاس، مگر وۄنۍ لٔجِو تۄہہِ پَے یہِ۔ Number second, water from sewages can be reused for treatment. یُس واٹَر اَسہِ نیران چھِ، گنٛدٕ آب چھِ گَرو مٔنٛزۍ نیران، سُہ ہٮ۪کو أسۍ بیٚیہِ یوٗز کٔرِتھ۔ ییٚلہِ سُہ صاف کَرون، فِلٹَر کَرون، سُہ کَرون أسۍ بیٚیہِ پَتہٕ یوٗز۔ یہِ تہِ آسیو تۄہہِ پَے، اَتھ دِیِو تُہۍ tick. Waste paper can be recycled to make new paper. یُس تۄہہِ پیپَر چھُ آسان، یُس تۄہہِ خراب چھُ آسان گوٚمُت گَرو مٔنٛزۍ یا سکوٗلَن منٛز، یُس پیپَر چھُ آسان، سُہ ہٮ۪کو أسۍ بیٚیہِ واپَس سوٗزِتھ، تَتھ بَناوو نٔے پیپَر بیٚیہِ۔ یہِ تہِ آسیو بَچو تۄہہِ پَے۔ Broken glass can be moulded into new items. یُس برٛوکٕن گِلاس، شیٖشہٕ چھُ آسان، یہِ ہٮ۪کو أسۍ بیٚیہِ مولڈ کٔرِتھ، بیٚیہِ پِگلٲیِتھ، پَتہٕ اَتھ نٔے نٔے چیٖز بَنٲیِتھ، مولڈ کٔرِتھ۔ Number fifth, waste metal can be recycled to make new things. Waste metal، یُس شِستٕر یا ترٛام، یِم چیٖز آسَن، یُس تہِ مٮ۪ٹَل آسہِ، سُہ آسہِ ویسٹ، سُہ آسہِ اَسہِ ترٛوومُت یِتھَے کٔنۍ یَلہٕ، سُہ ہٮ۪کون أسۍ رِسایکٕل کٔرِتھ، نٔے چیٖز تَتھ بَنٲیِتھ۔ Pollution can be controlled by recycling the waste. Pollution ہٮ۪کو أسۍ کَنٹرول، یہِ آلوٗد، یُس سٲنۍ یہِ زٔمیٖن چھِ، أرٕتھ چھِ، یہِ چھِ، اَتہِ چھِ پوٚلوٗشَن گژھان ہَواہَس تہِ، آبَس تہِ، زٔمیٖنَس پٮ۪ٹھ تہِ۔ یہِ ہٮ۪کو أسۍ کَنٹرول کٔرِتھ، اگر أسۍ یہِ ویسٹ بیٚیہِ رِسایکٕل کَرو۔ بَچو، تُہۍ ہیٚکِو پنٛنِس یُس فرٛٮ۪نٛڈ تۄہہِ آسیو سۭتۍ، تٔمِس سۭتۍ ہیٚکِو تُہۍ ایٚکٕسچینٛج پَنٕنۍ نوٹ بُک کٔرِتھ۔ پَتہٕ ہیٚکِو تُہۍ وٕچھِتھ، تٔمِس کوٗتاہ چھِ پَے اَتھ بارَس منٛز، کُس کُس چیٖز چھِ اَسہِ پَے، کُس نہٕ چیٖز چھِ اَسہِ پَے۔ وۄنۍ پَرو أسۍ بَچو یہِ لیسَن، أسۍ کَرو شروٗع، let's read. بَچو، بہٕ کَرٕ گۄڈٕنیُک پیرا سٹاٹ، تُہۍ تھٲیِو نظر۔ Do you know that we can save our valuable resource by using the waste that is collected every day in our cities and villages? بَچو، اَتہِ چھُ گۄڈٕنیتھٕے وَنان کوسچن اَکھ، یہِ چھُ پرٛژھان سوال اَکھ۔ بَچو، تۄہہِ چھُوا پَے کہِ یُس سون ویلیویبٕل رِسورٕس چھُ، سُہ ہٮ۪کو أسۍ رِیوٗز کٔرِتھ، یُس اَسہِ گَرو مٔنٛزۍ جمع چھُ گژھان یا شہرَن منٛز یا گامَن منٛز، یُس اَسہِ ویسٹ چھُ نیران گَرو مٔنٛزۍ، آب چھُ نیران، یِتھَے کٔنٮ۪تھ باقٕے چیٖز چھِ نیران، سُہ ہٮ۪کو أسۍ رِیوٗز کٔرِتھ۔ تۄہہِ چھُوا ییٖژاہ پَے؟ We should refuse the waste instead of burning it because burning of rubbish creates pollution problems. بَچو، یُس یہِ ویسٹ چھُ آسان، یہِ ہٮ۪کو أسۍ رِیوٗز کٔرِتھ، اِنسٹیڈ کہِ أسۍ کَرو یہِ بٔرٕن۔ بٔرٕن گوٚو أسۍ زالو۔ اگر اَسہِ کاکَذ چھِ نیران گَرِ، اگر أسۍ یہِ رِیوٗز کَرو، أسۍ سوزو یہِ بیٚیہِ واپَس تہٕ أسۍ زالو نہٕ یا یہِ باقٕے چیٖز، أسۍ سوزو واپَس تِم، زالو نہٕ کِہیٖنۍ۔ پٕلاسٹِک چھِ یِتھَے کٔنٮ۪تھ، پٕلاسٹِک چھِ زہریٖل، اگر سُہ أسۍ زالون یِتھَے کٔنۍ، اَسہِ پَزِ واپَس سُہ سوزُن۔ یِتھَے کٔنۍ چھِ پیپَر، پیپَر پَزِ نہٕ اَسہِ گَرِ زالُن کِہیٖنۍ۔ یِم جِلدٕ چھِ آسان، یِم پَزَن نہٕ اَسہِ زالٕنۍ گَرِ کِہیٖنۍ، اَمہِ سۭتۍ چھُ گژھان پوٚلوٗشَن، اَمہِ سۭتۍ چھُ ہوا گژھان آلوٗد۔ بَچو، the process by which we make waste reusable is called cycling. أتھۍ پرٛاسٮ۪س، یُس یہِ ویسٹ چھِ بیٚیہِ أسۍ رِیوٗز کَران، نَیہِ چھِ أسۍ اِستعمال کَران، اَتھ چھِ وَنان رِسایکٕل کَرُن۔ Various kinds of wastes like sewage, paper, garbage, industrial chemicals, et cetera can be recycled for beneficial use. بَچو، واریاہَن قٕسمَن ہٕنٛدۍ ویسٹٕز چھِ۔ نمبر فٔسٹ چھُ سِویج، یُس اَسہِ گَرو منٛز یہِ آب چھِ نیران، گَنٛدٕ آب چھِ نیران، تَتھ چھِ وَنان سِویج۔ پیپَر چھِ نیران، کاکَذ چھِ نیران، گاربیج، گاربیج گوٚو یُس ڈومیسٹِک رِفیوٗز چھِ نیران اَسہِ گَرو منٛز یا اِنڈَسٹِرٛیَل کیٚمِکَلٕز چھِ اِنڈَسٹِرٛیَن منٛز، بَجَن بَجَن اِنڈَسٹِرٛیَن منٛز، فیکٹِرٛیَن منٛز چھِ کیٚمِکَلٕز نیران۔ یِمَن وَنو أسۍ ویسٹٕز۔ یِم چھِ مُختٔلِف قٕسمٕکۍ ویسٹٕز۔ یِم ہٮ۪کوکھ أسۍ نَیہِ رِسایکَل کٔرِتھ فار بٮ۪نِفِشَل یوٗز۔ اَسہِ میلہِ یِمو سۭتۍ أتی فٲیدٕ، نَتہٕ گژھِ اَسہِ نۄقصان پرٛٮ۪تھ اَندٕ۔ Can you imagine that what be the benefits if all the newspapers in the world are recycled to avoid cutting of trees for making paper? بَچو، تُہۍ ہیٚکوا یہِ اِمیجِن کٔرِتھ؟ اَتہِ چھُ بیٚیہِ کوسچن پرٛژھان، سوال پرٛژھان کہِ تۄہہِ چھُوا اِمیجِن زانٛہہ کوٚرمُت کہِ اگر أسۍ یِم تہِ وٲلڈَس منٛز، دُنیاہَس منٛز نِوٕز پیپٲرٕس چھِ، اخبار چھِ، اگر أسۍ تِم واپَس سوزوکھ، تِم کَرَن تَتہِ رِسایکَل، أتی بَچَن واریاہ ٹرٛیٖز کَٹِنٛگ نِش۔ It is estimated about 75,000 trees would be saved in the United States of America every week just by recycling the Sunday edition of New York Times. بَچو، یہِ چھُ آمُت ایسٹِمیٹ کرنہٕ 75,000 ٹرٛیٖز، 75,000 کُلۍ بَچَن USA یَس منٛز پٔر ہفتہٕ، اگر خٲلی سَنڈے یُک ایڈِشَن نِو یارک ٹایمٕز أسۍ رِسایکَل کَرو۔ کۭتیٛاہ بَچَن؟ 75,000 ٹرٛیٖز، کُلۍ بَچَن 75,000 اَمہِ سۭتۍ۔ Recycling is not very expensive. Recycling ہسا چھِنہٕ تیٖژاہ ایٚکٕسپٮ۪نسِو، اَتھ چھِنہٕ تیٖتیٛاہ پونٛسہٕ لَگان کِہیٖنۍ۔ After the material has been collected from consumers, it must be cleaned, sold to an industry and transported, remanufactured and sold once again to the consumers. بَچو، یُس یہِ مٔٹیٖریَل أسۍ کۄلٮ۪کٹ چھِ کَران کَنزیوٗمَرَن نِش، یہِ چھِ یِوان صاف کَرنہٕ، پَتہٕ یِوان کٕننہٕ اِنڈَسٹِرٛیَن منٛز، پَتہٕ چھِ یہِ واپَس یِوان ٹرٛانَسپوٹ کَرنہٕ، رِمینوفیکچَر کَرنہٕ، نَیہِ چھِ یِوان بَناونہٕ۔ تَمہِ پَتہٕ چھِ یہِ بیٚیہِ أمِس کَسٹَمَرَس یا کَنزیوٗمَر یُس یہِ اِستعمال کَران چھِ، تٔمِس ہٮ۪کان أسۍ بیٚیہِ کٕنِتھ۔ The European countries have established bottle banks in which used bottles are returned. بَچو، یوٗروپِیَن کَنٹرٛیٖیَن منٛز چھِ بوٹل بینک آمٕتۍ بَناونہٕ، اَتہِ یِم یوٗز آمژٕ چھِ بوٹل آسان کَرِمَژٕ، تِم چھِ یِوان رِٹٲرٕن کَرنہٕ۔ Usually there are no payments, people throw bottles, huge containers at their own will. بَچو، یِم بوٹلٕز چھِ یِم اِستعمال آسان کَرِمَژٕ، یِم چھِ پَتہٕ یِم ترٛٲیِتھ شیران، یِم چھِ پَتہٕ پنٛنہِ مرضی یِم ترٛاوان، پنٛنہِ وِل سۭتۍ ترٛاوان یِم بَڑٮ۪ن بَڑٮ۪ن کَنٹینرَن منٛز، بانَن منٛز تھاوان۔ اَتھ خٲطرٕ چھِنہٕ یِم کانٛہہ تہِ پیمٮ۪نٛٹ رَٹان واپَس۔ In Switzerland and Denmark, the bottle banks recover 50% of the glass that these countries need. بَچو، دۄن کَنٹرٛیٖیَن منٛز، سِوِٹزَرلینٛڈ تہٕ ڈٮ۪نمارکَس منٛز چھِ بوٹل بینکٕس آمٕتۍ بَناونہٕ۔ تَتھ منٛز چھِ 50%، اگر یِم کٕنان چھِ 100%، 50% چھِ یِمَن لُکھ واپَس دِوان بیٚیہِ یِم گِلاسٕز، یِم یِمَن ضوٚرَتھ چھِ لَگان۔ In Britain, 12% is recovered. برٛٹنَس منٛز چھِ 12%، 12% یِوان واپَس بیٚیہِ یِم bottles. And in India, used bottles are sold which are then reused. اِنڈیاہَس منٛز چھِ یِم بوٹلٕز ہٮ۪نہٕ یِوان، گۄڈٕ چھِ کٕننہٕ یِوان، پَتہٕ چھِ بیٚیہِ ہٮ۪نہٕ یِوان، أتی کَرو أسۍ رِیوٗز۔ In countries where glass milk bottles are used, an average bottle makes about 30 trips to and from the dairy. دَپان، اَڑٮ۪ن کَنٹرٛیٖیَن منٛز چھِ کَران کٲم، یِم گِلاس مِلک بوٹلٕز چھِ آسان، تِم چھِ ایٚوریجَس منٛز 30 ٹرٛپ کَران، 30 trips to and from the dairy. Dairy گوٚو ییٚتہِ دۄد اَتھ منٛز بَران چھِ، تَتہِ پٮ۪ٹھ گَرٕ وٲلِس، گَرٕ والہِ پٮ۪ٹھ بیٚیہِ اَتھ ڈایری، ییٚتہِ فارم آسہِ، اور واپَس سوزان۔ 30 ٹرٛپ چھُ اَکھ ایٚوریجَس منٛز اَکھ بوٹل کَران۔ In recycling glass, the broken glass known as cullet is remelted in furnaces and then shaped into new bottles or other objects. Thus, we can conserve our resources. بَچو، رِسایکل اگر أسۍ گِلاس چھِ کَران، شیٖشہٕ چھِ کَران، اگر أسۍ پھٕٹمٕتۍ برٛوکٕن گِلاس آسہِ، تَتھ چھِ أسۍ بیٛاکھ اَکھ ٹٔرم یِوان دِنہٕ، تَتھ چھِ وَنان کَلٹ۔ کَلٹ چھِ یِوان رِمیلٹ کَرنہٕ فٔرنیس منٛز۔ بَڑٮ۪ن بَڑٮ۪ن کَنٹینَر چھِ آسان، بٔڑۍ بٔڑۍ کَنٹینَر چھِ آسان، تِم چھِ یِوان ہیٖٹ اَپ کَرنہٕ، تِمَن چھِ یِوان ہاے ٹٮ۪مپریچَر ترٛاونہٕ۔ پَتہٕ چھِ تَتھ منٛز یہِ برٛوکٕن چیٖز یِوان ترٛاونہٕ، برٛوکٕن آیٹَم یِوان ترٛاونہٕ۔ أسۍ وَنو یَتَتھ گِلاس، یہِ برٛوکٕن گِلاس یی تَتھ منٛز فٔرنیسَس منٛز ترٛاوُن، تَتھ منٛز آسہِ واریاہ ہاے ٹٮ۪مپریچَر، گرم آسہِ تَتہِ واریاہ، ہیٖٹ آسہِ آمٕژ واریاہ تھاونہٕ۔ تہٕ اَتھ منٛز چھِ یہِ شیٖشہٕ یِوان بیٚیہِ پِگلاونہٕ، تَمہِ پَتہٕ چھِ یِوان اَتھ پِگلیمتِس شیٖشَس بیٚیہِ نٔو بوٹل بَناونہٕ یا بیٚیہِ کانٛہہ نوٚو اوبجَکٹ بَناونہٕ۔ بَچو، اَمہِ سۭتۍ چھِ کَنزٔرٕو گژھان سٲنۍ رِسورٕس۔ بَچو، اَمہِ پَتہٕ وٕچھو أسۍ بیٚیہِ باقی وٕچھو أسۍ بیٚکِس لیکچَرَس منٛز باقی حِصہٕ اَمیُک۔ توٚتام بِہِو خۄدایَس حوالہٕ، خدا حافظ۔